مۄختار صٲب۔ مۄختار صٲب۔ مۄختار صٲب۔ مۄختار صٲب۔ گوٚو ژیٖرے گوٚو۔ مۄختار۔ اچھا گوٚبرا، وَلہٕ أسۍ پَرو نٮ۪ماز شریٖف تیٚلہِ، ہاں؟ ژیر تہِ گوٚو سہلٕے، آز کھیوٚو نہٕ بَتہٕ تہِ کِہیٖنۍ۔ بَس سا گوٚبرا، أسۍ پَرو نٮ۪ماز منٛز، ہاں؟ اَدٕ سا۔ خۄدایا، میٲنۍ فاقہٕ تھٲیزِ قبوٗل۔ اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ الحمد للہ رب العالمین۔ الرحمن الرحیم۔ مالک یوم الدین۔ ایاک نعبد و ایاک نستعین۔ اہدنا الصراط المستقیم۔ صراط الذین انعمت علیہم غیر المغضوب علیہم ولا الضالین۔ اللہم صل علی محمد و آل محمد۔ صدق اللہ العلی العظیم۔ اَمہِ ساتہٕ اوسُس 15 وُہُر، ییٚمہِ ساتہٕ سُہ بب جنت گار اوسُم روزدر تھاوان۔ ادٕ گوٚوُم سُہ پنُن جٲنی یار نوٗرِ نظر ماجد لال۔ خۄدایَن چھَس کۄس جوٲنی دِژمٕژ، مگر افسوٗس، آسہِ بیوٗٹھمُت خبر کَتھ ہوٹلَس منٛز بَتہٕ کھیٚنہِ۔ خۄداے دِیِنَس جان وَتہِ پٮ۪ٹھ پَکنُک توفیٖق۔ آمیٖن یا رب العالمین۔ نظر کَتھ ما چھِ؟ کوٚت چھِ وٕنکیٚنَس؟ گوٚبُر چھا وارَے؟ السلام علیکم۔ وعلیکم السلام۔ ژٕ کیٛاہ کران ییٚتُس؟ کیٛاہ حظ وَنَے، بہٕ حظ آیَس گَرِ تنٛگ، بہٕ حظ درٛایَس یُکنُے چرکَس حظ۔ گژھس منٛز کیٛاہ چھی؟ ژوٗرِ کیٛاہ چھُکھ تھاوان؟ کِہیٖنۍ حظ، یہِ حظ اَنے مےٚ گُلفام صٲبَس دِژٕن حظ اَدٕ۔ گوٚبُر، جوٲنی چھِ آسان خۄداے سُنٛد انمول تحفہٕ۔ اتھ گژھِ کرٕنۍ قدر۔ یوٗت تہٕ تیوٗت گژھِ کوٗشِش کرٕنۍ یہِ جوٲنی خۄدایس پٮ۪ٹھ نثار کرنٕچ۔ کیٛاہ حظ وَنَے، مےٚ نہ حظ اوس نہٕ اکھ دۄہ تہِ نہٕ پھٕٹان۔ اَدٕ آز لٔج مےٚ سُلے بۄچھِ، تَوَے حظ۔ بُتھِ تَلَے چھُ باسان، ژٕ چھُکھ شریٖف خاندانُک بچہٕ۔ کوٗشِش گژھِ کرٕنۍ نیکی کرنٕچ، پتہٕ چھُ خۄدا پانے اصلٕچ وَتھ ہاوان۔ اچھا تہٕ گوٚبُر بیٚہہ، بہٕ نیرَے۔ آوُم یور یہِ بٔڑٕ کھچُر، بہٕ پانہٕ مَران بۄچھِ سۭتۍ۔ السلام علیکم فاروق صٲب۔ وعلیکم السلام۔ ٹھیٖک پٲٹھۍ ٲسوٕ؟ اہن حظ، ٹھیٖک۔ اصل پٲٹھۍ ٲسوٕ؟ اہن حظ، اصل۔ صحت اوسوٕ ٹھیٖک؟ اہن حظ، ٹھیٖک حظ۔ بیٚیہِ حظ تھٲیِو حظ تشریٖف۔ آے خۄدایا۔ یِم کَتہِ چھِ گَرِکۍ؟ یِم نَے چھِ نظرے گژھان۔ خٲرٕے چھا؟ ہاے، کیٛاہ وَنَے، وٕنہِ اوس شابانٕے چلان۔ اَدٕ خٲرٕے چھا؟ ہاے، کیٛاہ وَنَے، مٔمِس چھُم چکر یِوان۔ بوبَس چھُم کھسان پریشر۔ ہاے ہاے۔ ابوٗجیَس چھُم یِوان چکر۔ شبیٖر لالَس چھُم پٮ۪وان، شبیٖر فلک صٲبَس چھُم پٮ۪وان کالیج گژھُن، 4 کِلوٗمیٖٹر دوٗر، باونڈری نٮ۪بر۔ اَدٕ روزان کُس چھُ روزان؟ قیامت جیٖن تہٕ بہٕ۔ ژٕے یوت چھُکھ روزدار روزان؟ اہن حظ، بیٚیہِ کُس؟ بٕے یوت۔ ہے، کیٛاہ وَنَے جاوید صٲبا، اگر وٕچھکھ، سانہِ گرِ چھِ خام عیال تہِ روزدار روزان۔ وٕچھ تَن مُبارک علی سون، وُنہِ چھِ 10 وُہَر، 10 دۄہ نِیِن پَتھ کُن بٔرِتھ۔ اَدٕ وَل، سہل چھِ، خۄداے دِیِن سارنٕے روزدار روزنُک توفیٖق۔ آمیٖن ثم آمیٖن یا رب العالمین۔ السلام علیکم عرفان صٲب۔ ہے، وعلیکم السلام۔ ہے، روٗپ صٲب چھا ٹھیٖک پٲٹھۍ؟ تھٲیِو تشریٖف۔ بس حظ، شُکُر خۄدایَس کُن۔ اَصٕل پٲٹھۍ چھِوٕ؟ ہے، شُکُر خۄدایَس کُن۔ گَرِ چھِ حظ سٲری ٹھیٖک؟ اہن حظ، شُکُر حمد و ثنا خۄدایَس۔ تُہۍ ٲسوٕ گَرِ سٲری ٹھیٖکٕے؟ بس حظ، خۄدایَس کُن۔ اَصٕل پٲٹھۍ ٲسوٕ؟ اللہ تعالیٰ سُنٛد شُکُر۔ آز کِتھ پٲٹھۍ لٔگِو تُہۍ یوکُن؟ ہے عرفان صٲب، مےٚ حظ ژٔر راتھ سحر وقتَنٕے یور یُن۔ ییٚلہِ نہٕ ییٚتہِ بانَن ہُنٛد ٹھسا وسا اوس۔ مگر کیٛاہ کَرو، ییٚتہِ چھِنہٕ حظ یِم آوارٕ ہوٗنۍ، یِم ژَٹَن وقتَس لٲجمٕژ زٔٹ اِنسانَس۔ ہتہٕ حظ روٗپ صٲب، کیٛاہ وَنَے؟ أمۍ لٔڑکَن آصف صٲبَن اوسُے اَسہِ راتھ اوٚنمُت بازرٕ زامُت دۄد۔ یُتھُے افطار کوٚر، پتہٕ متہٕ بوز۔ واللہ تٔتی پیٚیَم زوٚل، تٔتی۔ مگر عرفان صٲب، تیٚلہِ آسِو نہٕ تۄہہِ آز کٕہٕنۍ روزدار۔ اَدٕ حظ روٗپ صٲب، بہٕ کیٛاہ وَنَے، بوٗز۔ مول جنت گار چھُ روزان 11 دۄہَن۔ پتہٕ گٔے موج جنت گار۔ سُہ چھُ ؤری کِس ؤریَس آسان روزدار۔ کاک چھُ روزان 10 دۄہَن۔ پتہٕ گوٚو بٲیلا، سُہ چھُ کھٮ۪وان کمزوری ہُنٛد دوا۔ پتہٕ گوٚوُس بہٕ پانہٕ۔ بہٕ چھُسے آسان پارٹ ٹایم روزدار۔ بہٕ گوٚوُس صُبح پٮ۪ٹھ چھُسے بہٕ روزان 11:30 تام۔ 11:30 پٮ۪ٹھ چھُسے بہٕ برابر روزان 1:30 بجہِ تام۔ ڈاڑِ بجہِ پٮ۪ٹھ گوٚو برابر پتہٕ شام تام۔ مگر عرفان صٲب، یہِ کیٛاہ حسابا چھُو تُہۍ وَنان؟ مےٚ نَے سمجھے آو نہٕ یہِ۔ ہتہٕ حظ کیٛاہ وَنَے بہٕ روٗپ صٲب؟ مےٚ چھُنہ پٮ۪وان پَتہٕ سِگریٹ دام ہٮ۪تھ چیٚنۍ۔ تہٕ ویسے 11:30 بجے وٕنکٮ۪ن۔ تُہۍ حظ بِہزیو، بہٕ یِمَے تھوڑا نٮ۪برٕ۔ نہ حظ، بس شُکُر خۄدایَس، مےٚ چھِ گَرِ کٲم۔ بِہِو حظ۔ نہ، بس شُکُر خۄدایَس۔ اچھا، نیٖرِو تیٚلہِ رَبَس حوالہٕ۔ یہِ سِگریٹ دام ہٮ۪تھ۔ ییٚتٮ۪ن چھُ ماچَس، ماچَس ٲسٕم ییٚتی تھٲومٕژ۔ السلام علیکم۔ وعلیکم۔ وارٕ چھُو حظ؟ ٹھیٖک پٲٹھۍ حظ، اَصٕل پٲٹھۍ، وارٕ پٲٹھی؟ ترٛوٗر چھا یُتُے اَتہِ؟ اَہَن سا، یُتُے چھُ۔ بیٚیہِ چھا کِہیٖنۍ؟ بیٚیہِ چھُنہٕ کِہیٖنۍ، کیلہٕ تہٕ دَچھِ حظ چھِ۔ ہاے، ہے، اچھا، دِیِو حظ کیلہٕ درجن اَکھ، مگر دِیِو A1، ہاں؟ صاف، صاف۔ چھُنہ ایان صٲب کھٮ۪وان کیلہٕ زیادٕ یار۔ شاید چھُنہٕ کھٮ۪وان کیلہٕ زیادٕ کینٛہہ، سُہ کھیٚیہِ ویسے اَکھ سُہ کھٮ۪وان اَمبہٕ، دَچھ، اَنار۔ اَنار چھِنہٕ ژےٚ کِہیٖنۍ، ما چھِ؟ نہ، نہ چھِ اَمبہٕ، اَمبہٕ تہِ چھِنہٕ ژےٚ کِہیٖنۍ یارٕ۔ دَچھِ چھِ، دَچھِ۔ دَچھ چھے ژےٚ، دَچھ تھٲیزِ اوٚڑ کِلوٗ برابر، ہاں؟ اَدٕ سا۔ آ۔ بیٚیہِ کیٛاہ تھاووس یارٕ، بیٚیہِ کیٛاہ نِمو ییٚتہِ؟ چاکلیٹ چھے کانٛہہ چاکلیٹ؟ نہ، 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 لالی پاپ۔ چاکلیٹ تہِ کٕہٕنۍ۔ ہے، لالی پاپ چھا پرٛٮ۪تھ کَران تٔمِس یارٕ؟ یہِ چھُ کھٮ۪وان چاکلیٹٕے نہٕ یارٕ۔ یہِ سا ژٕ بیٚیہِ جِگر، آ، دَچھِ اوٚڑ کِلوٗ۔ دَچھِ اوٚڑ کِلوٗ۔ آ جِناب۔ صاف پَہمَتھ دِیٖزِ، ہا؟ دَنہٕ دار چھا، دَنہٕ دار؟ آ، دَنہٕ دار۔ ہے، وَلہٕ دِ یِہوٚے، وَلہٕ کیٛاہ کَرو یارٕ، بَنے وٕنکٮ۪س پیٖش۔ تہٕ پونٛسہٕ کۭتیٛاہ وٲتۍ جِگر؟ 150 رۄپیہِ۔ 150 حظ؟ اَہَن سا۔ اچھا۔ بسم اللہ، یِم گٔے ہسا گٔے 140، 150۔ ہَتھ سا گٔے 150 رۄپیہِ، ہاں؟ اَہَن سا۔ ٹھیٖک چھِ حظ؟ تہٕ دِژ یہِ جِگر۔ اگر بیٚیہِ پیٚیہِ کینٛہہ ضوٚرَتھ، مال واتیا، مال واتیا ییٖتِس کالَس؟ مال واتہِ، سُہ چھُ گوٚمُت شہر۔ شہر چھا گوٚمُت؟ آ۔ چلو ٹھیٖک چھُ۔ تہٕ تیٚلہِ یِمہٕ بہٕ پَتہٕ، ہا؟ اَدٕ سا، اچھا، السلام علیکُم۔